آسہِ اَسہِ، مول موج بد کردار آسہِ، استغفر اللہ، تۄہہِ چھو پَے، قبر چھُ فی دۄہ آواز دِوان۔ کیٛاہ چھُ دِوان؟ آواز۔ کَس دِوان آواز؟ مولوی صٲبنٕے یوت نہٕ کینٛہہ، بٕڈِ بَبنٕے یوت نہٕ کینٛہہ۔ نٮ۪ماز گٔے نہ بَبو، بانٛگ ہو پٔرِتھ۔ بَبہٕ سُے یوت چھُنہٕ آواز دِوان قبر۔ نبی صٲب فرموو، کٕہٕنۍ دۄہ چھُنہٕ گُزران، ییٚمہِ دۄہ نہٕ قبر ہر أکِس مردس، ہر أکِس جوانس، ہر أکِس جوان کورِ، ہر أکِس بُزرگ ماجہِ چھُ آلو کران۔ او بُزرگا، او موجی، او جوانا، او جوان کوٗری، بہٕ چھُسے تنہٲیی ہُنٛد گرٕ۔ کیٛاہ چھُے؟ یور یِس کینٛہہ ہٮ۪تھ۔ بہٕ چھُسے وحشت نٲکی ہُنٛد گرٕ۔ یور یِس عمل ہٮ۪تھ۔ یور یِس کردار۔ یور یِس نہٕ خٲلی کینٛہہ۔ نبی صٲبو فرموو، اگر جوان اوس پننہِ زندگی عٲش کرن وول، حفاظتس منٛز ٲسٕن پنٕنۍ جوٲنی تھٲومٕژ، بُزرگن ٲس نہٕ وُمرِ بیرٕ ژوٗر کٔرمٕژ، نماز گُزار اوس، جوان کوٗر ٲس باپردٕ، ییٚلہِ مران چھےٚ نا، أمِس چھِ آسان جنتہٕ پٮ۪ٹھ فرشتہٕ استقبالس، پتہٕ چھُس یِوان جنتُک سبز لباس ہٮ۪تھ، پتہٕ چھُس پکناوان، پتہٕ چھُنہٕ آسان اَسہِ نکھس پٮ۪ٹھ توبوٗد، مام پِتُر، یہِ چھُ آسان کرٛٮ۪کھ دِوان، مام لالو، پِتُر لالو، مےٚ پکنٲوتو لگیا جلدی پننِس گرس کُن۔ کوٚت؟ جنتس کُن۔ مےٚ پکنٲیِو وُژھ وُژھ، مےٚ ما تھٲیِو ییٚتہِ مٔکرِس گرس منٛز دُنیاہس منٛز۔ اگر یہِ بد کردار جوان اوس، بد اخلاق خاتوٗن ٲس، یہِ تہِ چھُ کرٛٮ۪کھ دِوان، او، اور مہ نِیِو مےٚ۔ کیٛازِ؟ تتہِ چھُنہٕ آسان فرشتہٕ پیاران۔ قبرِ منٛز چھُنہٕ آسان نار لوٚگمُت۔ تتہِ چھِ آسان سملہٕ ہٮ۪تھ فرشتہٕ، ہاکہٕ ہٮ۪تھ جہنم چھِ۔ یہِ چھِ آسان کرٛٮ۪کہٕ دِوان، او، اور مت نیٖتون، او، اور مت نیٖتون، ہتا مولا تبٲہی، او ماما، اَتہِ بربٲدی۔ مگر بوزٮ۪س کُس؟ مول چھُ آسان ودان، پران ختمہِ شریف، چھکان چھُس قبرِ چھتہٕ پتہٕ، چھکان چھُس آب، ہتا کیٛاہ چھُ قبرِ نیٖر یٹھراونہٕ موٗجوٗب آب چھکان؟ زانٛہہ دیٖزیٚس فجرس آب چھِڑکاوا، فجرس تُل نا نیٚچوٗ زانٛہہ؟ آز چھُس مٔرِتھ قبرِ آب چھکان، دپان ترو تازٕ روزِ۔ ہتا یہِ ہا تاوَن، أمۍ ہا ژھُنمُت پانس تاوَن فجرس شۄنٛگۍ شۄنٛگۍ۔ أمۍ ہا بد کردٲری سۭتۍ پانس تاوَن ژھُنمُت۔ آز کیٛاہ گژھِ قبرِ آب ترٛاونہٕ سۭتۍ؟ کاش ژےٚ أمِس فجرس آسُن آب چھِڑکاو دیُتمُت۔ أسۍ ما سَنے پننٮ۪ن اولادن؟ مول تہِ چھُ بے دیٖن، موج تہِ چھُ بے دیٖن۔ ضروٗری کتھا، ییٚلہِ مول موج بے نمٲز آسہِ، مول موج بد کردار آسہِ، استغفر اللہ۔ جوان اکھ چھُ مےٚ وٕنکیٚس تہِ سۭتۍ۔ تِہنٛدِس گامس منٛز چھِ 60% بُڈٕ مۄہنِوۍ یِم پانٛژو ہیوٚر بدکٲری منٛز مُبتلا۔ دوٚپُن، اَسہِ چھُ جوان اصل، سُہ چھُ مےٚ سۭتۍ، سُہ چھُ ییٚتھۍ مجلِس منٛز۔ استغفر اللہ۔ ییٚلہِ گریُک خاندار آسہِ بد کردار، اہل اللہ تہِ حض چھُ موٗجوٗد، تہجد گُزار تہِ چھُ موٗجوٗد، مگر یتھ گرس منٛز گریُک خاندار آسہِ بے شرم، یتھ گرس منٛز شیرن واجِنۍ آسہِ بے نمٲز، تتھ گرس منٛز گژھن قطب ابدال، وہاں ڈاکو شرابی اور کبابی پیدا ہوں گے۔ اَسہِ باسیو، جہاد کرُن گوٚو پننٮ۪ن شُرٮ۪ن سیٖنہٕ ٹھوٗل دِنۍ، بتہٕ دیُن، سۄکھ دِنۍ۔ اَسہِ دوٚپ، اَسہِ کوٚر جہاد، عیال کھالو نہ۔ ہتا، یا تھوٚوُتھ بے نمٲز، یا تھوٚوُتھ قرآن نِش دوٗر، یا بنووُتھ دغاباز۔ اولاد تہِ چھُ تیُتھُے، مول موج تہِ چھُ تیُتھُے۔ وۄنۍ ٲسۍ دَپان، شُرۍ سۭتۍ گژھن سکوٗلن منٛز، سکوٗل بھی بے حیائی کے اڈے بن گئے، سکوٗل بھی کفرستان بن گئے۔ مول موج تہِ چھُ گرِ رۄب سُنٛد فوجی۔ سکوٗلن منٛز چھِ ماسٹر رہبر بٔنِتھ رہزن بنیمٕتۍ۔ ہر ایک راہب رہزن بن گئے۔ کپٲرۍ وۄدو؟ امی اوس اقبال دپان، اقبال، تیری قوم کا اقبال کھو گیا۔ ماضی تو سنہرا تھا، مگر حال کھو گیا۔ دوستو، پتہٕ ییٚلہِ مَرِ اِنسان، ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. رب يسر ولا تعسر وتمم بالخير. وبك نستعين يا فتاح يا فتاح يا فتاح. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. بے حد حمد و ثنا رب ذوالجلالس کُن، ییٚمۍ أسۍ با ایمان بنٲوۍ۔ بے شمار درود و سلام بر ذات خیر الانام حضرت رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک، مقدس، مطہر، پاک ذات اقدسس پٮ۪ٹھ۔ بِہِو، بِہِو۔ قرآن پاکس منٛز چھُ 22ہِم پارٕ۔ تتھ منٛز چھُ سورہ احزاب۔ اللہ تعالیٰ چھُ فرماوان، إن الله وملائكته يصلون على النبي۔ بے شک اللہ تعالیٰ، تٔمۍ سٕنٛدۍ فرشتہٕ نبی اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ درود خوانی کران۔ يا أيها الذين آمنوا، اے ایمان والیو، صلوا عليه وسلموا تسليما، تُہۍ تہِ ٲسِو ٹٲٹھِس نبیَس پٮ۪ٹھ درود و سلام پران۔ اللہ تعالیٰ تہِ چھُ درود خوانی کران، فرشتہٕ چھِ درود خوانی کران۔ اَسہِ تہِ آو حُکم دیُن، تُہۍ کیٛاہ کٔرِو؟ البتہ فرق چھِ، یِتھ کٲٹھۍ أسۍ چھِ پران نبی صٲبس پٮ۪ٹھ درود، اللہ تعالیٰ چھُنہٕ یِتھ کٲٹھۍ پران۔ سُہ چھُ خالق، تٔمۍ سٕنٛز شان چھِ خالقی حسابس پٮ۪ٹھ۔ اتھ چھِ الگ الگ معنی لیکھِتھ۔ اللہ تعالیٰ سُنٛد نبیَس پٮ۪ٹھ درود خوانی گٔے کیٛاہ؟ یہِ چھُ وسیع مفہوم اکھ۔ اکھ معنی چھُ، امیُک معنی گٔے بُلندی، کیٛاہ؟ مقام۔ یعنی اللہ تعالیٰ چھُ زیادٕ زیادٕ مقام کران نبی صٲبس عطا، یِہوٚے گٔے درود خوانی۔ یا گوٚو، اللہ تعالیٰ چھُ رحمت برساوان حضرت رسول اکرم۔ یوٚتام دُنیاہس منٛز ٲسۍ، توٚتام ٲسۍ تِہنٛدِس ذاتِ اقدسس پٮ۪ٹھ رحمت برساوان۔ آز چھُ قبرِ اطہر، روضۂ رسولس پٮ۪ٹھ رحمت برساوان پروردگار۔ بیٛاکھ معنی گوٚو، اللہ تعالیٰ سٕنٛز درود خوانی، اتھ چھُ معنی بے شمار۔ اکھ معنی چھُکھ لیوٚکھمُت، یہِ گوٚو، اللہ تعالیٰ واتناوان نبی صٲبس مقامِ محمودس پٮ۪ٹھ۔ مقامِ محمود کیٛاہ گوٚو؟ فرماوان، یعنی شفاعت کبریٰ۔ کیٛاہ؟ نبی اکرم صلی اللہ علیہ وسلمس یی قیامتس منٛز اجازت دِنہٕ، تِم کرن امتس شفاعت کبریٰ۔ کس کرن شفاعت؟ یہِ چھُ حدیث پاکس منٛز۔ أکِس حدیث پاکس منٛز فرموو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، یُس مےٚ پٮ۪ٹھ اکھ درود چھُ پران، کٔژ درود؟ یہِ چھُ مسلم شریفس منٛز، حضرت ابو ہریرہ روایت کران، تٔمِس پٮ۪ٹھ چھُ پروردگار دۄہ درود سوزان۔ کٔژ درود؟ یعنی رحمت سوزان پروردگار۔ نسائی شریفس منٛز فرمووُکھ، یہِ چھُ حدیث پاک۔ حضرت انس بن مالک رضی اللہ عنہ چھُ روایت کران۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، ییٚلہِ کانٛہہ انسان میٲنِس ذاتس پٮ۪ٹھ درود اکھ چھُ پران، کٔژ درود؟ اکھ۔ اللہ تعالیٰ چھُ تٔمِس پٮ۪ٹھ درود پران 10 لٹہِ۔ کٔژِ لٹہِ؟ یعنی 10 رحمتہٕ چھُس نٲزِل کران۔ کیٛازِ؟ أمۍ پوٚر اکھ درود کس پٮ۪ٹھ؟ رسول اکرم صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُس تتھ بدلہٕ 10 رحمتہٕ کران عطا، کہِ ژےٚ پوٚرُتھ میٲنِس نبیَس اکھ درود۔ ییٚمہِ ساتہٕ انسان اکھ درود چھُ پران، اللہ تعالیٰ چھُس تتھ بدلہٕ کران 10 خطا معاف۔ کٔژ؟ ییٚلہِ انسان ٹٲٹھِس نبیَس پٮ۪ٹھ اکھ درود چھُ پران، پروردگار چھُس 10 درجہٕ بُلند کران۔ ییٚلہِ اِنسان چھُ ٹٲٹھِس نبیَس پٮ۪ٹھ اکھ درود پران، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِس نامۂ اعمالس منٛز 10 نیکی لیکھان۔ پتہٕ فرمووُکھ برونٛہہ کُن حدیث پاکس منٛز بیٚیہِ جایہِ، فرمووُکھ صحابہ، یُس مےٚ پٮ۪ٹھ درود خوٲنی کرِ، کیٛاہ کرِ؟ پتہٕ منٛگہِ دعا، کیٛاہ؟ اللهم أنزله المقعد المقرب عندك يوم القيامة۔ یہِ گژھِ دعا کرُن یاد۔ فرمووُکھ، تٔمِس پٮ۪ٹھ گژھِ قیامتس منٛز میٲنۍ شفاعت واجب۔ اللہ تعالیٰ سٕنٛدِس درود پرنس کیٛاہ چھُ معنی لیوٚکھمُت؟ سُہ کرِ نبی صٲبس کیٛاہ عطا؟ مقامِ محمود۔ یعنی اکھ معنی چھُ لیکھِتھ شفاعت کرِ۔ یپٲرۍ فرمووُکھ حدیث پاکس منٛز، شفاعت چھِ تٔمِس واجب یُس مےٚ پٮ۪ٹھ کیٛاہ آسہِ کران۔ سۄ گٔے شفاعت کبریٰ۔ یہِ کیٛاہ گٔے شفاعت کبریٰ؟ یہِ چھُ بخاریس منٛز تہٕ مسلمس منٛز تہِ، صحیحینس منٛز موجود۔ حضرت انس بن مالک رضی اللہ عنہ چھُ روایت کران، رسول اکرم صلی اللہ علیہ وسلم فرموو، ییٚمہِ ساتہٕ روزِ محشر لگہِ، کیٛاہ لگہِ؟ تۄہہِ چھُ ذہن ییٚتی، ذہن تھٲیِو مکمل ییٚتی، ہاں؟ ییٚمہِ ساتہٕ روزِ محشر لگہِ، روزِ محشرس منٛز آسہِ نفسی نفسی عالم، آسہِ نا؟ کیٛازِ؟ تَتہِ آیہِ جنت تہِ تہٕ جہنم تہِ۔ حدیث پاکس منٛز فرمووُکھ، جہنم یی اننہٕ۔ تَتھ آسن 70,000 ہانکلہٕ۔ کۭژاہ؟ جہنمس۔ اور فی ہانکلہِ آسن تھپھ کٔرِتھ 70,000 فرشتہٕ۔ کۭتیاہ؟ پتہٕ یی جہنم اننہٕ۔ ہولناکی آسہِ زبردست۔ جہنم چھُ پَے کتٮ۪ن یی تھاونہٕ؟ جنتس ٹھٔرِس بٕتھِ۔ پتہٕ دَپن، وۄنۍ چھِ اَکٕے وَتھ جنتس کُن۔ کیٛاہ حض وَتھ؟ دَپن، پُل صراط۔ کیٛاہ؟ سُہ کَپٲرۍ یی ترٛاونہٕ پُل صراط؟ سُہ یی جہنم پٮ۪ٹھ اَکھ کٔدٕل کھالنہٕ۔ ہُمٮ۪ن تھٲیِن جنت، بٕتھِ تھٲیِن جہنم۔ جہنم پٮ۪ٹھ یی کٔدٕل اَکھ کھالنہٕ۔ سُہ چھُ مَس والہٕ کھۄتہٕ زیادٕ زٲویُل، تلوارِ کھۄتہٕ زیادٕ تیز، 1500 ؤری سفر۔ اللہ تعالیٰ دِیِن نجات۔ لُکھ آسن روزِ محشرس منٛز زبردست حالتس منٛز، یعنی تِژھ گژھِ حالت، تِژھ گژھِ حالت، لُکن ژَلن کرٛٮ۪کہٕ نیٖرِتھ۔ دَپن، اگر وۄنۍ جہنمٕے نیرو، مگر ییٚمہِ تاونہٕ منٛز گژھِ کَڑُن۔ تیُتھ آسہِ تاون خطرناک، کیٛازِ أکِس یا دۄن میٖلن پٮ۪ٹھ آسہِ آفتاب۔ أڑۍ آسن ڈُبِتھ عرقہٕ سۭتۍ گۄڈن تام، أڑۍ کۄٹھٮ۪ن تام، أڑۍ توٗرِس تام۔ اَمہِ پتہٕ گژھن لُکھ ییٚلہِ زبردست پریشان گژھن، پتہٕ دَپن، اَسہِ کرِ نا کانٛہہ سُفٲرِش، اَسہِ ہیٚیہِ ہن حساب، کیٛاہ ہیٚیہِ؟ گژھِ لُکن ہُنٛد وفد اکھ سیوٚدُے حضرت آدم صفی اللہ، آدم علیہ الصلوۃ والسلامس نِش۔ ہتا سانہِ بابہٕ صٲب، کیٛازِ آدم علیہ الصلوۃ والسلام چھُ تمام لُکن ہُنٛد والد، روحٲنی۔ نہ ہتا حض بابہٕ صٲب، بلاے لگوے، اَسہِ کَرٮ۪کھ نا سُفٲرِش رۄب سٕنٛدِس دربارس منٛز۔ آدم علیہ الصلوۃ والسلام کَرن معذرت، کیٛاہ کَرن؟ فرماینکھ، نہ، آز چھَنہٕ مےٚ سۄ ہمت رۄب سٕنٛدِس دربارس منٛز کھڑا گژھنس۔ ہاں، تۄہہِ دِمہٕ بہٕ نامہِ مُبارک اکھ، تُہۍ گٔژھِو تُہٕنٛدِس دربارس منٛز، تِمن ؤنِو، تِم کَرنو سُفٲرِش کَس نِش؟ رۄبِ ذوالجلالس نِش۔ تُہۍ گٔژھِو ڈائریکٹ حضرت ابراہیم خلیل اللہ علیہ السلام۔ اَمہِ پتہٕ یِم تمام لُکھ دَیہِ دَیہِ حضرت ابراہیم علیہ الصلوۃ والسلام نِش۔ ہتہٕ حض لٔگیا بلاے، ژٕ چھُکھ نہ حض خلیل اللہ، ژٕ چھُکھ نہ حض رۄب سُنٛد دوست۔ آز کَرٮ۪کھ سُفٲرِش، رۄبس وَنٮ۪کھ اَسہِ ہٮ۪تہٕ حساب۔ ابراہیم صٲب فرمایہِ، خۄدایا نا، کَرن کینٛہہ عذر۔ یہِ چھُ تفصیٖل، بہٕ وَنہٕ مُختصر۔ فرمایہِ، نہ، آز چھَنہٕ مےٚ سۄ ہمت۔ آز چھُ رۄبِ ذوالجلال جلالس منٛز۔ البتہ بہٕ وَنہٕ تۄہہِ نامہِ مُبارک اکھ، تُہۍ گٔژھِو تِہنٛدِس دربارس منٛز۔ تِمن دٔپِو، اَسہِ کٔرۍتو سُفٲرِش کٔمۍ سٕنٛدِس دربارس منٛز۔ یِن تمام لُکھ۔ سۄ کۄس ہستی آسہِ؟ حضرت موسیٰ کلیم اللہ علیہ السلام۔ یِن موسیٰ صٲبنِس دربارس منٛز۔ ہتہٕ حض اَسہِ لٔگیا بلاے۔ ژٕ چھُکھ نہ حض کلیم اللہ؟ ژٕ اوسُکھ نہ حض رۄبس سۭتۍ کلام کران دُنیاہس منٛز؟ آز تہِ کرکھ کلام۔ آز تہِ وَنہِ ہاکھ رۄبس، اَسہِ ہٮ۪تھ حساب۔ اَسہِ ترٛٲوۍتو تُہۍ یَتھ تاونس یَلہٕ۔ أسۍ حض گٔے ختم۔ موسیٰ صٲب فرمایکھ، نا، بہٕ اوسُس کلیم اللہ رۄبس سۭتۍ کلام کران، مگر آز چھَنہٕ مےٚ سۄ ہمت کینٛہہ، کیٛازِ آز چھُ رۄبِ ذوالجلال جلالس منٛز۔ البتہ بہٕ وَنہٕ تۄہہِ نامہِ مُبارک اکھ، تِہنٛدِس دربارس منٛز گٔژھِو، رۄبس اوسوٕ سُہ نبی سٮ۪ٹھاہ ٹوٹھ۔ کیٛازِ؟ سُہ اوسوٕ رۄبہٕ سٕنٛدِ قُدرتُک شاہکار، حضرت عیسیٰ روح اللہ، عیسیٰ علیہ الصلوۃ والسلام۔ سُہ اوس نا اللہ تعالیٰ ہن کوٚرمُت والد صٲبس ورٲیی پٲدٕ؟ ٲے دَوان دَوان۔ ہتہٕ حض اَسہِ لَگہِ ہا بَلاے۔ عیسیٰ صٲب، ژٕ حض اوسُکھ رۄب سٕنٛدِ قُدرتٕچ نِشٲنی دُنیاہَس منٛز۔ ژٕ حض چھُکھ رۄبَن بغیر والد کے پٲدٕ کوٚرمُت۔ از گژھکھ نہ حض رۄب سٕنٛدِس دربارس منٛز، اَسہِ کَرٮ۪کھ سُفٲرِش، اَسہِ ترٛاوناو تہٕ یَلہٕ اَسہِ ہیٚتان حِساب۔ عیسیٰ علیہ الصلوۃ والسلام فرمایکھ، ہیو، از ما چھَنہٕ ہِمت، از حض چھُ رۄب جلالس منٛز۔ البتہ اکھ دربار چھُ، اکھ ہستی چھِ، اکھ نامِ مُبارک چھُ۔ تتہِ نیٖرِو نہٕ تُہۍ لگ بگ خٲلۍ۔ سُہ دربار گوٚو محمد رسول اللہ۔ لُکن پیٚیہِ یاد بِلکُل، لُکھ گژھن خۄش، اُمید ہٮ۪تھ یِن سیوٚدُے یِن دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہتہٕ حض اَسہِ لَگہِ ہا بَلاے، لاسٹ آٹھ چھِ تُہٕنٛز۔ اَسہِ کَرٮ۪کھ نہ حض شفاعت، اَسہِ کَرٮ۪کھ نہ حض سُفٲرِش۔ کیٛاہ حض سَنا؟ رۄبَس ؤنِو نہ حض اَسہِ ہٮ۪تھ حِساب، أسۍ حض لٔگۍ تاونَس۔ یہِ آسہِ لاسٹ آش اَکھ لُکَن۔ نبی اکرم صلی اللہ علیہ وسلم فرماینکھ، بِلکُل بہٕ چھُس اَمی خٲطرٕ، بہٕ کَرٕ از سُفٲرِش۔ بِلکُل۔ اَمہِ پتہٕ یِن رسول اکرم، سورُے تفسیر بخاری مسلمس منٛز۔ رۄب سُنٛد یُس دربار آسہِ خاص تجلیاتن ہُنٛد، انواراتن ہُنٛد، برکاتن ہُنٛد، نبی صٲب منٛگن تتہِ اجازت۔ کیٛاہ منٛگن؟ یعنی اَسہِ چھا اتھ دربارس منٛز اجازت؟ رۄب سٕنٛدِ طرفہٕ یی اجازت دِنہٕ۔ تشریف أنِن اور حضرت رسول اکرم۔ گۄڈٕنیتھٕے گژھن سجدٕ ریز۔ کۭتِس کالس؟ مسند احمدس منٛز چھُ 7 دۄہن۔ 7 رٲژن ترٛاوِن سجدٕ حضرت رسول اکرم۔ اللہ تعالیٰ فرمایس، میانہِ محبوب، سرِ مُبارک تُلِو تھوٚد، خٲر چھا؟ وۄنۍ چھُ سوال گژھان پٲدٕ نہ حض، اللہ تعالیٰ کیٛازِ کَرِ نہٕ 7 دۄہ برونٛٹھٕے عالم؟ چھُنہ گژھان وۄنۍ سوال پٲدٕ؟ عارفیٖنو چھُ لیوٚکھمُت، اصل منٛز آسہِ تَمہِ ساتہٕ سُہ تیُتھ سجدٕ اکھ، یعنی رۄبس تہِ گژھِ تَمہِ ساتہٕ فخر کہِ اس وقت ایسا سجدہ ہو رہا ہے، یہِ گژھِ نہٕ جلدی یہِ سجدٕ مۄکلُن۔ وہ عاشقی سجدہ ہو۔ جوانا۔